گڑوجہ، گڑوجہ، کتہ چھُ سہ، کتھ بز میٛٲنی لولو مےٚ۔ آ، کٹہٕ بجہِ سہ چھِ ییٚتہِ۔ کٹہٕ بجہِ اوترٕ پٮ۪ٹھ چھُس بہٕ سخ پریشان۔ بہٕ چھُس سونٛچان، سہ کیٛازِ چھُ خۄدا صٲبن یِم زٕ لۄکٕٹۍ ہینٛگ تہٕ یہِ لٔٹ دِتمٕتۍ؟ چون یِم اوزار وٕچھِتھ چھُ مےٚ کٹہٕ بجہِ لٔٹ گژھان۔ یہِ کیٛازِ چھُ؟ ادٕ چھِ خۄدا صٲبن دیُتمُت تَمِکۍ مطلب کیٛاہ؟ مےٚ کیٛازِ دِتمٕتۍ؟ وٕچھ، اگر مےٚ تہِ خۄدا صٲب دِیہِ ہینٛگ جورٕ آسہِ، مےٚ تہِ پونٛسہٕ پَلو ژور تَتھ پٮ۪ٹھ ہۄکھناوان، ٹھوٚل آسہِ کٲنٛسہِ لگاوان، زٔمیٖن آسہِ پرٛاٹان۔ چلو جان چھِ، کٹہٕ بجہِ پرواے چھُنہٕ، مگر کیٛاہ وَنَے بہٕ سا، یُس چیٖز مےٚ چھُ، سُہ کَتہِ اَنہٕ ژٕ؟ ہتو چانٮ۪ن یِمن سارنٕے چیٖزن ہُنٛد تور چھُ مےٚ۔ تَتھ چھُ دَپان اَزروُن۔ شعر چھِ فرمومُت گڈٕ بجا، سُن صاحبہ سُن، ٹین ٹین نین، ییٚتہِ چھُ اَزروُن، ٹین ٹین نین، سُن صاحبہ سُن، ٹین نین نین، ییٚتہِ چھُ اَزروُن، ٹین نین نین، یہِ نہ چھُنہٕ کُنہِ جایہِ کٲنٛسہِ، کٲشرِس چھُ یہِ گُن، سُن صاحبہ سُن، ٹا ڈا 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 ڈا، اَدٕ ییٚتہِ چھُ اَزروُن، ٹا ڈا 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 ڈا۔ بس، وُنہِ چھُ یُتُے، وُنہِ چھُ یُتُے، بس۔ نہ سارنٕے چھُنہٕ کینٛہہ، مگر ییٚمِس چھُ تہِ نہٕ کِہیٖنۍ، تٔمِس تہِ چھُ چھِٹانٛگ کھنٛڈ منٛز۔ لُکن چھُنہٕ اکھ أکۍ سٕنٛدۍ خۄشی یِوان کَڑٕ بچا، وۄش ترٛاوان چھِ بیٚیِس کُن وٕچھتھٕے۔ أمِس کیٛازِ چھُ تہٕ مےٚ کیٛازِ چھُنہٕ؟ خۄدا صٲبن چھُ زنٛگہٕ دیُتمُت پکنہٕ خٲطرٕ، مگر ییٚتہِ چھُ کڑنہٕ خٲطرٕ۔ اکھ کھوٚت پولس، بیٛاکھ کھوٚت دۄسہِ، بیٛاکھ آو وۄسہِ، ہتا ییٚمۍ زٕ کھۄتہٕ باقٕے کرٕ، سُہ چھُ لگاوان آبس وۄٹھ۔ سُہ کیٛاہ کرِ؟ ہتا ژےٚ چھی شکلے معصوم، سُہ کَم سٕنٛدِ اَزروُن یہِ کَٹہٕ بچہ۔ مگر کَٹہٕ بچہ چون اَزروُن یی تِمن سارنٕے، یِم گاسہٕ بوٚد چھُ کھٮ۪وان تہٕ بیٚیہِ لُکھ یِہُنٛد ناٹہِ پھوٚل چھِ کھٮ۪وان۔ ہتہٕ باجی دَپان یہِ اَزروُن تہِ کیٛاہ بلاے چھُ کَٹہٕ بچہ۔ بجاتے رہو۔